تۄہہِ روتہِ۔ دَپان نَے اَتہِ چھُ اوسمُت کُل دُنیا روزدر۔ نَے اَتہِ نَے أسی ٲسمٕتۍ روزدر، أسۍ چھِنَے سُلے شۄنٛگان۔ أسۍ نَے بوٗز اعلان تہِ، یوٗت کال أسۍ روٗدۍ بے خبرٕے۔ دَپان نَے کٔمۍ تام اوس سحرن کوٚرمُت اعلان، دوٚپمُت اوسَن سحر درٛاو ژٔنٛدٕر کھیٚیِو۔ کیٛاہ گوٚوس یوٗتاہ چھُ گوٚمُت کٲشرٮ۪ن وۄنۍ گُٹہٕ گوش ادلہِ بدل لوگمُت وَنُن، یوٗت کال نہٕ اَسہِ گۄڈٕنیُک دۄہ تہِ دوٚر۔ ژٕے چھَکھ اَصلی سورُے کران۔ وۄنۍ کر کٲمٕے، وۄنۍ تھاوے بہٕ یِم رٔٹھ وانٛگن وٹھ وانٛگن اَصٕل پٲٹھۍ أنِتھ۔ بیٚیہِ اَنَے بہٕ ژۄچہِ ہَے، یِمَے لَگن پَتہٕ سحرن۔ اَکھ دۄہے گوٚو مِس، وۄنۍ چھُ وۄنۍ یِم 29 دۄہ تہِ کرٕنۍ مِس۔ اَصلی چھَکھ سورُے ژٕے کران رۄہتہِ۔ ینہٕ ژٕ یَتھ گرس منٛز آیکھ، تنہٕ تُلُتھ یَتھ گرس فتنہٕ۔ فتنَے ہوت چھَکھ تُلان، صرف چھَکھ آسان أمِس نۄشہِ پامہٕ دِوان۔ صرف چھَکھ أمِس پامہٕ آسان دِوان، ہُہ کٲم تہٕ یہِ کٲم کر۔ وۄنۍ رٔنۍزِ سحر کیُتھ اَصٕل بَتہٕ۔ اورَے دوٚر گامن اَکھ دۄہ، کُل کٔشیٖرے دوٚر اَکھ اَکھ دۄہ۔ اَسے روٗد بے خبر، أسی چھِ ییٚتٮ۪ن گرٕ زٕ ژور، أسی چھِ روٗدمٕتۍ بے خبر۔ نو غنی، یہِ کھوٚت وۄنۍ مے خطا۔ نو یِمو کوٚر کالہٕ پٮ۪ٹھ 18 لٹہِ اعلان، وۄنۍ چھُنہٕ روزنٕے۔ پتہٕ چھےٚ کینٛہہ تام رٲژ ہٕنٛزِ 12 بجہِ دٔزمٕژ نِندٕر ہِش کینٛہہ تامَتھ۔ یِمو کوٚر پتہٕ اعلان، وۄنۍ ہسا چھُ روزُن روزدر۔ یہِ کھوٚتا مےٚ خطا؟ وَن سا، یہِ کھوٚتا مےٚ خطا؟ تۄہہِ روتہِ، ژٕے چھَکھ نَے دَپان شۄنٛگِو سُلے سُلے، یوٗت کال وۄنۍ دۄہ اَکھ گوٚو مِس۔ وَلَے کینٛہہ نہ چھُ پَرواے، یہِ دَرو پَتہٕ دُہٕلۍ خٲہی منٛز اَکھ دۄہ۔ اَمیُک نہ چھُ وۄنۍ کینٛہہ ٹٮ۪نشَن۔ مگر آزَے رٔنۍزِ اَصٕل سحر، ییٚتہِ نہٕ أمِس نۄشہِ وۄشہِ وَنٮ۪کھ کینٛہہ، بہٕ ژھٕنَتھ یِم گَرٕ منٛز کٔڑِتھ ماہِ رمضان کہِ دۄہ۔ تو غنیا، تو بہٕ نہ وَنَس کِہیٖنۍ۔ تو مےٚ آو چھُ اَمہِ کُے پھیران، اَسہِ پیوٚو آز اَکھ دۄہ۔ نو یہِ اَکھ دۄہ لَبُن چھےٚ سہل۔ نو یہِ چھُ رحمتُک دۄہ آسان۔ تۄہہِ اوہاے روتہِ، چٲنۍ کَتھ حظ چھِ پوٚز، مگر اَکھ چیٖز وَنَے نَے، دَپہِ ہا اِنسان، ژٕ چھَکھ رٮ۪تُک رٮ۪توَے دَران۔ نَے دَرٮ۪کھ گۄڈٕنِکۍ زٕ ترٛےٚ دۄہ تہٕ لاگَکھ پَتہٕ ڈامب۔ دَپٮ۪کھ، مےٚ کوٚرنو یہِ دۄد تہٕ مےٚ کوٚرنو ہُہ دۄد۔ ٲخِر چھَکھ پَتہٕ لاگان آسان ڈامب۔ نو غنی، ڈامب چھَسا بہٕ لاگان کِنہٕ ژٕ چھُکھ لاگان؟ اَہَن، ڈامب چھُکھ ژٕ لاگان۔ دَپان چھُکھ، بہٕ گوس مُشکِل تہٕ بہٕ ناو روزہو وۄنۍ آز۔ ژےٚ چھے پَتہٕ نِندٕر پٮ۪وان۔ تۄہہِ روتہِ تھاو، تۄہہِ وۄنۍ چھِ پَیی، اگر نہٕ بہٕ تہِ یَتھ گَرَس منٛز آسہٕ، تُہۍ کَتے گٔژھِو کانٛہہ سارَس ہِشار۔ بہٕ ہا چھُس گۄڈٕ پانہٕ وۄتھان، یوٗت کال پَتہٕ ڈول چھُس بہٕ آسان وایان، تیٚلہِ تہِ نہ چھُو گژھان تُہۍ ہِشار۔ بہٕ ہا چھُس پَتہٕ یِوان اورٕ یورٕ چَکرا مٲرِتھ، تیٚلہِ تہِ چھُو تُہۍ آسان شۄنٛگتھٕے۔ اگر نہٕ پَتہٕ بٕے وُزناوہو، تُہۍ کَتے گٔژھِو نَتہٕ ہِشار کانٛہہ اَکھ، بیٚیہِ چھَکھ کَران ییٚتٮ۪ن نٔخرٕ۔ تو غنی، تُلہٕ ژٕے چھُکھ تُلان۔ وۄنۍ گژھکھ نہٕ اور بازر، کٲم اکھ کٔرۍ زِ، وۄنۍ أنۍ زِ کھٔزٕر کِلوٗ زٕ ژور اورَے۔ کھٔزرو سۭتۍ چھُ اِفطار پٮ۪وان کرُن۔ أسۍ چھِ کران آز تہِ بابرِ ترٛیشہِ سۭتۍ۔ نو، یہِ ماڈٲرٕن زمانہٕ چھُ آز۔ تُلہِ روتہِ، کینٛہہ نہ چھُ پرواے۔ چون وَنُن تہٕ میون نَے کَرُن۔ پرٛارِ ژٕ ییٚتی، بہٕ اَنَے گۄڈٕ تیٚلہِ کھٔزرٕے، وَلَے پَتہٕ ہاے وٕچھو ٹماٹر وَماٹر۔ تو غنی، تُل تیٚلہِ نیر تیٚلہِ۔ وۄنۍ کٔرۍ زِ کٲم، وۄنۍ أنۍ زِ اَصٕل کھٔزٕر۔ یِمَن حظ چھِ آسان کیٚمۍ آز أنٛدرٕ۔ نو، یِم ما چھِ دُکاندار تہِ وٕچھان پَتھ برٛونٛٹھ، یِم دَپان، وَلہٕ، اَسہِ چھُ آز سامان وۄتھان جلدی جلدی۔ یِم نہ چھِ یور سونٛچنٕے، گَرٕ وٲلِس ما گژھِ نۄقصان۔ تو غنی، وۄنۍ اوس نۄقصانُک سہل، بٮ۪مار چھُنہٕ پٮ۪وان۔ یہِ چھُ رحمتُک رٮ۪تھ آسان۔ یہِ چھُ یِوان ؤریَس منٛز اَکھ رٮ۪تھا۔ وَلو نیر گوٚو ژٕ وۄنۍ۔ تہٕ کیٛاہ گوٚوس، کیٛاہ گوٚوس، کیٛاہ گوٚوس رۄپیہِ؟ آزَے باسیٚکھ ژےٚ مےٚ پٔزی شِکَس لَدَنہِ ہِنٛز۔ اَکھ چھَکھ ژٕ آسان دۄہَس ٹی وی یَس پٮ۪ٹھ، بیٚیہِ چھِی نہٕ ژےٚ پَتہٕے ٲسمٕژ، آز چھُ اوسمُت روزدَرُک دۄہ۔ وۄنۍ پیوٚو نہ یَتھ ماہِ رمضان کِس رٮ۪تَس اَکھ دۄہ۔ یہِ چھِ لُکَن ہٕنٛز نۄشہِ ہاے واژٕ زوٗنہِ پٮ۪ٹھ، ژٕ چھَکھ وۄنۍ ییٚتہِ۔ نَے مٔمی، بہٕ کَتہِ چھَس آسان دۄہَس ٹی وی یَس پٮ۪ٹھ؟ بَے دۄہَس چھَس آسان کٲم کَران۔ ژٕ چھَکھ پانہٕ آسان ٹی وی یَس پٮ۪ٹھ، وۄنۍ چھَکھ وَنان مےٚ ژٕ چھَکھ آسان ٹی وی یَس پٮ۪ٹھ۔ پَتہ گژھِ ژےٚ آسٕنۍ آز اوس روزدَر روزُن۔ اگر ژےٚ پَتہ تہِ آسہِ، مےٚ چھُ ژےٚ پٮ۪ٹھ تیوٗت بَروسہٕ، ژےٚ نَے آسٮ۪کھ کٲنٛسہِ کَنَن خبر کٔرمٕژ۔ تۄہہِ تھایہِ وۄنۍ وعدَس وعد کَرُن۔ مےٚ باسان، تُہۍ چھِو نہٕ ٲسمٕتۍ تَتہِ تہِ روزدَر بیٚہونٕے۔ ژےٚ گٔژھی نہٕ کَرٕنۍ مالِنۍ فون، دَپٕنۍ گٔژھی، آزَے چھُے روزدَر بِہُن، یِتھ کٔنۍ روزدَرَے بِہزِ۔ نَے مٔمی، اَتھ کیٛاہ فونٕے کَرُن؟ اَسہِ گٔژھ نَے پانَس پَتہ آسٕنۍ، ییٚلہِ کُل دُنیا چھُ وٕنکٮ۪ن روزدَر۔ اَسے گَرَن کیٛازِ نہٕ ییٚتٮ۪ن پَے روزدَر چھُ روزُن؟ اگر أسۍ تِژھ آسہٕ ہاو، أسے گژھِ ہا معلوٗم کَرٕنۍ أکسٕے أکسٕے نِش، آز چھا روزدَر بِہُن۔ ژٕ نہ چھَکھ مےٚ دِوان گَرِ تہِ نٮ۪بَر نیرنہٕ، مےٚ آسہِ ہا کوٚرمُت معلوٗم۔ دَپان چھَکھ، ژٕ چھَکھ گژھان گٲڑۍ گُلۍ کھیٚنہِ۔ تۄہہِ رۄپیہِ، ژےٚ چھُے دٮ۪ماغ لٲگِتھ کِنہٕ کمپیوٗٹر چھُے لٲگِتھ؟ نَے وۄنۍ چھَکھ ژھانٛڈان یِہوٚے بانہٕ نٮ۪بر نیرنَس۔ نَے مٔمی، پوٚزَے ووٚن مےٚ، مےٚ کیٛاہ کمپیوٗٹر؟ ژےٚ تہِ چھُے سُے دٮ۪ماغ خۄدایَن دیُتمُت، مےٚ تہِ چھُ سُے دٮ۪ماغ خۄدایَن دیُتمُت۔ تہٕ مےٚ حظ چھُ پَتہ چون دٮ۪ماغ۔ تٔمِس جمشید صٲبَس نہ دِژٕس ژٕ چاے دام تہِ وۄنۍ۔ یہِ وۄنۍ ہے دُہٕلۍ کھایی بیٖٹھۍ، تٔمِس دیُتُتھ نہٕ چاے دام تہِ وۄنۍ صُبحٲے بَنٲوِتھ۔ سُہ گوٚو بِچور یِتھَے کٔنۍ فاقَے وۄنۍ کامہِ۔ اَے ہِشی کَتھا، سُہ زَن بیٖٹھیٛاو وۄنۍ روزدَرٕے بِچور۔ ییٚلہِ نہٕ خبرٕے لٔج، میون جمشید صٲبَے چھُ بیٚہوان ترٛیشہِ پٮ۪ٹھ تہِ، تٔمِس نہ چھِ تِم غم۔ اَوا ہے مٔمی، چٲنۍ کَتھ ہے چھِ پوٚز۔ وۄنۍ ییٚلہِ نہٕ مٔمی لَگہِ ہا پَیی ٲس روزدار چھُ روزُن، اگر نہٕ سُہ بیٚہہِ ہا ترٛیشہِ پٮ۪ٹھ، بہٕ ہاے بیٚہمہٕ ہا ضروٗر ترٛیشہِ پٮ۪ٹھ۔ بہٕ ہاے چَمہٕ ہا کَمٕے دامٕے تہٕ مگر روزدار روزٕ ہا۔ یُتھ دۄہ کَتہِ چھُ پَتہٕ بیٚیہِ بَنان؟ یہِ ہاے چھُ ؤریَس منٛز یِوان اَکھ رٮ۪تھا۔ یہِ رٮ۪تھ کَتہِ بَنہِ پَتہٕ بیٚیہِ؟ خبر آسوا برونٛٹھ کُن زِندٕ آسوا نہ آسوا، زِندگی پٮ۪ٹھ تہِ نہ چھُ بھروسَے۔ تۄہہِ وہاے، یہِ ہا چھُ آسان رحمتُک رٮ۪تھ اکھ۔ اہے وۄنۍ ییٚلہِ نہٕ نصیٖبس اوس آزُک دۄہ، وَلَے کینٛہہ نہ پرواے، نیر تارِ کرِ کِچنس منٛز کٲم پانس۔ نَے مٔمی، بہٕ کیٛاہ کَرٕ کِچنَس منٛز؟ مےٚ ووت صُبحہٕ پٮ۪ٹھ تَتہِ کٲم کَران۔ مےٚ نَے صُبحہٕ پٮ۪ٹھ کھورٕے تھٔے کُنہِ جایہِ پَتھر، مےٚ ووت صُبحہٕ پٮ۪ٹھ أکسٕے زَنٛگہِ پٮ۪ٹھ کٲم کَران۔ وۄنۍ کیٛاہ چھُ تَتہِ تیُتھ کَرُن یَتھ بہٕ کٲم کَرٕ؟ تۄہہِ مےٚ تہِ کیٛاہ دوٚپُے؟ یہِ آسہِ غنی یورٕ پَکان، سُہ اَنہِ ٹماٹر کِلوٗ جورا، تِمَے رٔنۍ زٮ۪کھ سحرَس خٲطرٕ۔ نَے وَلہٕ، ییٚلہِ نہٕ آزُک دۄہ دوٚرُے وۄنۍ، وۄنۍ دَرو پَگہٕ پٮ۪ٹھ اِنشاء اللہ۔ اچھا تُلہِ مٔمی، وَلَے کینٛہہ نہ چھُ پَرواے، أنۍ نہٕ سُہ اورٕ تہٕ وَلَے پَتہٕ ہاے وٕچھو۔ کیٛاہ جانا، گٔیکھے کوٗلا ووٗلا؟ ہے، ژےٚ بوٗزُتھ نہ کالہٕ اعلانہ ویلانہ کِہیٖنۍ، روزدار چھُ روزُن۔ نَے مٔمی لَگہِ ہا، بہٕ کَپٲرۍ بوزٕ ہا؟ اَکھتُے ٲسٕس بہٕ ژیر تامَتھ ہُشارٕے، تیٚلہِ تہِ نَے بوٗزُے مےٚ۔ ییٚلہِ بہٕ بوزٕ ہا تہٕ تیٚلہِ وَنہٕ ہاو نَے۔ کیٛاہ ہے دٔلیٖل؟ دَپان ہے آز چھُ اوسمُت روزدار روزُن۔ وَلَے مٔمی، کینٛہہ نہ چھُ پَرواے، وۄنۍ دَرو پَتہٕ دُہٕلۍ خٲہی منٛز اَکھ دۄہ نفل روزٕ۔ تَے وَلَے جانا، کینٛہہ نہ لَگے پَرواے۔ نَے اَسہِ کیٛاہ جان بوٗجھ کیٛاہ ترٛوو، اَسہِ نَے بوٗزُے۔ یا تہٕ گوٚو یِمو کالہٕ سُلے آسہِ ہا اعلان کوٚرمُت، اَسہِ آسہِ ہا تھوٚمُت رٔنِتھ ؤنِتھ۔ یِمو چھُ کوٚرمُت رٲژ ہِنٛدِ 12:30، ییٚلہِ نہٕ بوٗزُے، وۄنۍ کیٛاہ کَرو؟ اَدٕ کیٛاہ مٔمی، اگر سُلے پہمتھ آسہِ ہا کوٚرمُت اعلان تہٕ روزہو۔ یِم چھِ کران رٲژ ہِنٛز 1 بجہِ، تَمہِ وِزِ کُس چھُ آسان ہُشار؟ وۄنۍ بیٚہمہو ہُشار تہٕ کالہٕ دوٚپُکھ ہوٚتہِ، دوٚپُکھ روزدار چھُنہٕ روزنٕے۔ أسۍ شۄنٛگیٛاے مَزٕ سان۔ اگر پَتہ آسہِ ہا تہٕ نیرِ تہٕ تیٚلہِ روزہو نہ ہُشارٕے۔ ژٕ وَن تہٕ مےٚ، مول کوٚتُے گوٚمُت؟ نَے سُہ نَے اورٕ نوٚنُے۔ تۄہہِ ژےٚ کیٛاہ کٔرِو لگے ؤنِتھ؟ تۄہہِ سُہ ہا گوٚوُے بازر، تٔمِس ٲسی چیٖز زٕ ژور اَنٕنۍ۔ بیٚیہِ دَپیٛاو أمِس یہِ جان چھَنہٕ مانان تیٖل ویٖل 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 کھیٚنی۔ أمِس أنۍزِ کُلچہِ کِلوٗ زٕ ژور اورَے۔ تُلہِ مٔمی، اَصٕلَے کوٚرُتھ۔ تیٚلہِ چھُ سُہ توٗرۍ گوٚمُت، مےٚ ٲس تٔمِس نِش کٲم۔ تھاوِ وۄنۍ وَلَے ژھوٚٹراے، کینٛہہ نہ چھُ پَرواے۔ وَلَے وَنَے چھُ پَگہٕے پٮ۪ٹھ اِنشاء اللہ روزدار روزُن۔ بہٕ ہاے کَرَے سرٛاندا واندا، بیٚیہِ بدلاوے بہٕ یِم پَلو، مےٚ ووت واریاہ ٹایم یِمَن لٲگِتھ۔ بہٕ چھَس نہ ییٚتٮ۪ن کُٹھِس منٛز گژھان أنٛدرٕ کَنۍ باورٕ۔ تۄہہِ لگے ؤنِتھ، چون نَے گوٚژھ پریشان گژھُن۔ نَے ژےٚ پٔرمِن لٔڑکی چھَکھ، تُلہِ لگے کَر یاد، کَر یاد، پگاہ چھُ ایٚگزام۔ اچھا نیر ژٕ مٔمی، تَرِ ژٕ اَپور۔ وَلَے بہٕ ہاے کَرَے تامَتھ یاد، آز نَے گوٚو دۄہَس تیوٗت یادٕے، نیر تَرِ ژٕ اَپور۔ تُلہِ لگے وۄنۍ کَر یاد، بہٕ وٕچھے بیٚیہِ غنی آوا۔